کرکھ نا از ہمو نِش آزاد، کرکھ نا غمو نِش آزاد، کرکھ نا مصیبتو نِش آزاد، کرکھ نا سانٮ۪ن بیمارن شفا، کرکھ نا سٲنِس قرضس نکھوت، کرکھ نا بے اولادن اولاد صالح عطا، کرکھ نا بے روزگارن رُت روزگار عطا، کر زمیندارن برکت عطا، کر نانگارن برکت عطا، کر نڑِ مزورن برکت عطا، کر عیال بارن برکت عطا۔ یِم مصیبتس اندر وٕنکیٚنس گیراوس منٛز لبن پنُن پان، جمعہ کِس موقعس پٮ۪ٹھ چھِ دعا کران، از کر مشکلاتن سہلتا عطا، از کر مصیبتو نِش آزٲدی عطا، از کر امن و سکون عطا، از کر امن و شانتی عطا، از کاس لاچارن لاچارگی، از کاس بے بسن بے بسی، از کر أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ آمین یا رب العالمین۔ حافظ چراغ صٲبن لیٚچھمٕژ کِتاب، یتھ مسجد منٛز تہِ واریاہ لٹہِ پرنٲومٕژ نماز۔ ییٚلہِ غلام رسول قادری صٲب اوس رحمت اللہ علیہ، تِمن دۄن اوس دوستان، جامع اہل حدیثس منٛز اوس یِوان منٛزٕ منٛزٕ حافظ چراغ صٲب، مکتبہ دیوبندُک، مگر کِتاب لیٚچھِن، تتھ چھُ ناو خالق کائنات کون۔ کیٛاہ چھُس ناو؟ بعضے چھِ دپان یِمن چھِ عصبیت۔ خالق کائنات کون لیٚچھ حافظ چراغ صٲبن۔ جمعیتن وُچھ امیُک منہج چھُ کتاب سنتس تابع۔ یہِ چھِ جمعیتن کٔرمٕژ پرنٹ اور تمہِ وقتہٕ مفت کٔرمٕژ عوام الناسس منٛز تقسیٖم۔ لیکھن وول کُس؟ حافظ چراغ صٲب۔ مکتبہ فکر دیوبند۔ پرنٹ کران جمعیت اہل الحدیث جموں کشمیر۔ پتہٕ بٲگراوان مسلمانن مفت۔ کیازِ؟ یہِ کتاب چھِ کتاب سنت کِس منہجس تائید کران۔ اور اتھ کتابہِ منٛز چھِ زٲنراونہٕ آمُت، گاشراونہٕ آمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلم جوان میانے، زانُن پنُن پیمبر۔ سٲری شکوک و شبہات گژھِ دوٗر، اگر ژٕ پتہٕ پتہٕ پککھ۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلم جوان میانے، زانُن پنُن پیمبر، مت گژھ تہٕ عالمانے، زانُن پنُن پیمبر۔ سُہ کُس؟ سُہ چھُ در گُزر سراسر، سُہ چھُ رحمتُک سمندر۔ تس کُن وُچھِتھ ژلان شر، زانُن پنُن پیمبر۔ تس کُن وُچھِتھ ژلان شر، زانُن پنُن پیمبر۔ دعوت کیٛاہ چھے؟ تس منٛز اگر ژٕ راوکھ، ظلمات گاشراوکھ۔ اگر پننِس وجوٗدس رنگ دِکھ، سُے رنگ، یُس رنگ ہوو تہٕ بوو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ کیٛاہ بنہِ؟ دپان چھِ، تس منٛز اگر ژٕ راوکھ، ظلمات گاشراوکھ، دل شیٖشہٕ زن بناوکھ، زانُن پنُن پیمبر۔ دل شیٖشہٕ زن بناوکھ، زانُن پنُن پیمبر۔ عظمت زانکھا؟ رب تس سلام سوزان، تس پٮ۪ٹھ چھُ عرش نازان۔ سُے سون جانِ جانان، زانُن پنُن پیمبر۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: إن السمع والبصر والفؤاد كل أولئك كان عنه مسؤولا. وقال الله تعالى في مقام آخر: يا أيها الإنسان ما غرك بربك الكريم الذي خلقك فسواك فعدلك في أي صورة ما شاء ركبك. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم استر عوراتنا وآمن روعاتنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين. حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس حق، زیبا تہٕ شایع۔ تمام پیغمبران عظام علیہم الصلوۃ والسلامن کُن درود و رحمت، درود و برکات، درود و عظمت، بالخصوص محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ ذاتِ اقدس و اطہرس۔ مسلمان ییٚمہِ کتھِ ہُنٛد ایمان تھاوان، اللہ بزرگ و برتر چھُ خالق کل شیء، پرٛٮ۪تھ کُنہِ چیٖزُک پٲدٕ کرن وول، یِمن تمام مخلوقاتن منٛز اشرف المخلوقات حضرت انسان بناون وول۔ رب فرماوان در سورہ بنی اسرائیل، آیت نمبر 70، "ولقد کرمنا بنی آدم"، بیٚیہِ بتحقیق اسہِ دیُت عزت تہٕ وقار اولادِ آدمس۔ I have honored the children of Adam. مےٚ ہسا بنوو آنریبل تہٕ ریسپیکٹیبل اولادِ آدم۔ وحملناهم في البر والبحر۔ اسہِ کوٚر یہِ سوار خۄشکی تہٕ تٔری اندر۔ یہِ بنوو پُر صلٲحیت، یہِ بنوو باصلٲحیت، أمِس دِژ کیپیبلٹی، أمِس دیُت پوٹینشل۔ یہِ چھُ سوارِ بناوان، سوارٮ۪ن پٮ۪ٹھ سوار سپدان۔ یہِ چھُ انوینشن بنان، پننہِ زندگی اندر پیش کرن وول۔ اکھ زمانہٕ اوس ییٚلہِ یہِ اوٗنٹس پٮ۪ٹھ، کھچرس پٮ۪ٹھ تہٕ گُرِس پٮ۪ٹھ اوس سوار سپدان، مگر پتہٕ دِژ أمِس صلٲحیت، پتہٕ کٔر أمۍ ڈفرنٹ میٖنز آف ٹرانسپورٹ پننہِ خٲطرٕ دُنیاہس اندر ایجاد، یِم فاسٹسٹ میٖنز آف ٹرانسپورٹ چھِ، یِم أمۍ سُنٛد سفر گٔے سہل تہٕ آسان بناوان۔ رب فرماوان، "وحملناهم في البر والبحر"۔ أسی گٔے انسانس سوار کران خۄشکی اندر تہٕ تٔری اندر۔ اسے دِژ أمِس انسانس یہِ صلٲحیت۔ یہِ گوٚو یِمن چیٖزن ہُنٛد وجوٗد عدم موجود منٛز وجوٗدس منٛز پیش کران۔ یہِ بنوو أسۍ ترقی یافتہٕ، یہِ بنوو أسۍ ترقی پذیٖر، یہِ بنوو أسۍ ڈیولپڈ، یہِ بنوو أسۍ پروگریسو، یہِ بنوو أسۍ کائناتس اندر پُر صلٲحیت۔ رب فرماوان، "ورزقناهم من الطيبات"۔ أمِس انسانس دیُت اَسہِ پاکیزٕ چیٖزو منٛز رِزق۔ أمۍ سٕنٛدِ خٲطرٕ تھٲے اَسہِ پھل، أمۍ سٕنٛدِ خٲطرٕ تھٲے اَسہِ ثمرات، أمۍ سٕنٛدِ خٲطرٕ تھٲے اَسہِ میوہ جات، أمۍ سٕنٛدِ خٲطرٕ تھٲو اَسہِ زٔمیٖنس اندر مختلف ذرایع، یِمن یہِ کامہِ أنِتھ پنُن رِزق پننہِ خٲطرٕ بہم کران۔ اور رب فرماوان، یہِ رِزق أمۍ سٕنٛدِ خٲطرٕ مہیا کرن وول، یہِ چھُ بس چون تہٕ میون معبود برحق۔ وفضلناهم على كثير ممن خلقنا تفضيلا۔ اے انسانو، اے بوزن والو، اے پرن والو، وفضلناهم على كثير ممن خلقنا تفضيلا۔ أسی گٔے أمِس انسانس باقی مخلوقاتن مقابل سٮ۪ٹھاہ زیادٕ فضیلت عطا کران، سٮ۪ٹھاہ زیادٕ شرف عطا کران، سٮ۪ٹھاہ زیادٕ وقار عطا کران۔ یہِ کوٚر اَسہِ دُنیاہس اندر باقی مخلوقاتن نِش منفرد تہٕ ممتاز پٲدٕ۔ یہِ بنوو اَسہِ باشعوٗر مخلوق۔ أمِس کوٚر قوت ادراک عطا، أمِس کوٚر قوت سماعت عطا، أمِس کوٚر قوت بصارت عطا، أمِس کٔر قوت گویٲیی عطا۔ یہِ چھُ ہٮ۪کان اظہار کٔرِتھ یہِ کینٛژھا أمِس ما فی الضمیر، یہِ کینٛژھا أمِس أنٛدرٕ چھُ آسان، یہِ چھُ ہٮ۪کان تمیُک اظہار کٔرِتھ۔ رب فرماوان، یِم اعضائے بدن، یہِ صلٲحیت کُس چھُے ژےٚ عطا کرن وول؟ امہِ خٲطرٕ پَر ژٕ دوٚیِم سورت تہِ۔ سورہ بنی اسرائیلس سۭتۍ پٔرزِ سورۃ البلد۔ رب فرماوان، الم نجعل لہ عینین۔ أسی گٔے نہ تِم یِمو أمِس انسانس زٕ أچھ کرِ عطا۔ پروردگارا، گاش تھاو محفوظ۔ پروردگارا، وُچھُن تھاو محفوظ۔ پروردگارا، یِمن گاشس منٛز کمی، تِہنٛدِس گاشس ان بیٚیہِ واپس۔ آمین یا رب العالمین۔ ولسانا وشفتین۔ أسی گٔے تِم یِمو أمِس زٮ۪و دِژ، یِمو أمِس زٕ وُٹھ دِتۍ، ییٚمہِ سۭتۍ یہِ پنُن کلام چھُ ہٮ۪کان شیٖریٖن زبٲنۍ منٛز پیش کٔرِتھ، اصل زبٲنۍ منٛز پیش کٔرِتھ، میٖٹھ زبٲنۍ منٛز پیش کٔرِتھ۔ رب فرماوان، وہدیناہ النجدین۔ ییٚلہِ یہِ اسہِ پٲدٕ کوٚر، امہِ پتہٕ ترٛوو نہٕ یہِ بے یار و مددگار۔ امہِ پتہٕ کرِ أمِس دۄشوے وتہٕ آشکارا۔ اسہِ ووٚنُس، یہِ گٔے شُکر گُزٲری ہٕنٛز وتھ، یہِ گٔے کفرانِ نعمتٕچ وتھ، یہِ گٔے ہدایتٕچ وتھ، یہِ گٔے گمرٲہی ہٕنٛز وتھ۔ اڑیو مفسرو لیوٚکھ، ییٚلہِ یہِ اسہِ پٲدٕ کوٚر، رب دپان، ییٚلہِ یہِ اسہِ پٲدٕ کوٚر، وہدیناہ النجدین، امہِ پتہٕ کٔر اسہِ أمِس اتھ تھزِ جایہِ کُن رہنمٲیی۔ کتھ چھےٚ فکرِ تران؟ امہِ پتہٕ تُل یہِ ماجہِ، یہِ نیوٗ أمۍ دۄد چاوناونٕچہِ جایہِ۔ ییٚلہِ یہِ دۄد چاوناونٕچہِ جایہِ نیوٗ پننہِ ماجہِ، أمِس کٔمۍ ووٚن، اتہِ چھُ ناگراد جٲری؟ أمِس کٔمۍ ووٚن، ژٕ دِتھ ژٕہ، اتہِ نیرِ سُہ غذا یُس چانہِ خٲطرٕ چھُ قوی غذا، یُس چانہِ خٲطرٕ چھُ سالڈ فوڈ، یُس چانہِ خٲطرٕ چھُ سٮ۪ٹھاہ مقوی۔ رب فرماوان، امہِ پتہٕ کٔرٕس اسہِ یِمن دۄن جاین کُن رہنمٲیی۔ وہدیناہ النجدین۔ امہِ پتہٕ تُل یہِ کھۄنہِ پننہِ ماجہِ اور امہِ پتہٕ ترٛووُن أمۍ سُنٛد ٲس پننہِ دۄد چاوناونٕچہِ جایہِ کُن۔ یُتھُے یہِ پنُن ٲس چھُ پننہِ ماجہِ ہٕنٛزِ اتھ جایہِ کُن نِوان، امہِ پتہٕ چھُ یہِ ژٕہ ہٮ۪وان، امہِ پتہٕ چھُ یہِ دۄد چٮ۪وان۔ یہِ کٔمۍ کٔرٕس رہنمٲیی تہٕ رہبری؟ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ یہِ گوٚو سورہ بلد۔ امہِ پتہٕ دپان رب بیٚیہِ پر سورہ انفطار۔ رب فرماوان، یِم سارے نعمژٕ وٕچھنہٕ پتہٕ، یا ایھا الانسان ما غرک بربک الکریم۔ وۄنۍ اوسُے ژےٚ أمۍ سٕے خالقِ برحق سُنٛد بنُن شُکر گُزار، مگر ژٕ کوٚت گوٚکھ؟ یا ایھا الانسان، أسۍ 1447 ہجری منٛز زندگی بسر کرن والا، أسۍ 2025 عیسوی اندر زندگی بسر کرن والا، ما غرک بربک الکریم۔ ژٕ کٔمۍ کوٚرُکھ مغروٗر؟ ژٕ کٔمۍ دوٗرووُکھ؟ ژٕ کٔمۍ کوٚرُکھ بعیٖد؟ ژٕ کٔمۍ کوٚرُکھ نافرمٲنی ہٕنٛدِس کردارس اندر مبتلا؟ ژےٚ کٔمۍ کوٚرُے مشرف پنُن معبود برحق، پنُن خالق برحق؟ الذی خلقک فسواک فعدلک۔ میٲنی ذاتِ مبارک گٔے سۄ ییٚمۍ ژٕ پٲدٕ کوٚرُکھ، فسواک، پتہٕ کوٚرنکھ ٹھیٖک ٹھاک، فعدلک، امہِ پتہٕ کوٚرُن اعتدال شکل و صورت عطا۔ کن شوٗبہنے زٕ تہٕ زٕ کٔرۍ مےٚ عطا، اتھٕ شوٗبہنے زٕ تہٕ زٕ کٔرۍ مےٚ عطا۔ أچھ شوٗبہنے زٕ تہٕ زٕ کٔرۍ مےٚ عطا۔ یِم تہِ اعضائے بدن چانہِ خٲطرٕ ٲسۍ مُنٲسِب، تِم سٲری اعضائے بدن کٔری ٹھیٖک ٹھاک صوٗرتس اندر، اعتدال کِس صوٗرتس اندر ژےٚ عطا۔ چٲنۍ معبوٗدِ برحقن، چٲنۍ مسجوٗدِ برحقن، چٲنۍ خالقِ برحقن۔ فی ای صورۃ ما شاء رکبک۔ امہِ پتہٕ یتھ صورتس منٛز یوٚژھمکھ پٲدٕ کرُن، تتھ صورتس اندر کوٚرمکھ پٲدٕ۔ منٛزٕ کوٚرمکھ ماجہِ ہٕنٛدِس صورتس اندر پٲدٕ، منٛزٕ کوٚرنکھ مٲلۍ سٕنٛدِس صوٗرتس اندر پٲدٕ، منٛزٕ دِژ مےٚ مامہٕ سٕنٛز شکل، منٛزٕ دِژ مےٚ بٕڈبب سٕنٛز شکل، منٛزٕ دِژ مےٚ پِترٕ سٕنٛز شکل۔ یتھ شکلہِ منٛز یوٚژھنکھ، تتھ شکلہِ منٛز کوٚرُکھ پٲدٕ ذاتِ پاکہِ حضرتِ اللہ۔ کٲشِر پٲٹھۍ ووٚنُے مولانا انور شُپیانی رحمت اللہ علیہ، دوٚپُن، تٔمی پیدا کوٚرُس یامت، کوٚرُن سیوٚد میون قد قامت۔ الذي خلقك فسواك فعدلك في أي صورة ما شاء ركبك۔ اَمہِ کُے کٲشُر ترجمہٕ۔ تٔمی پیدا کوٚرُس یامت، کوٚرُن سیوٚد میون قد قامت۔ تٔمی رُچھنس بہٕ از تامت، بہٕ چھُس تس انتظارس منٛز۔ تٔمی رُچھنس بہٕ از تامت، بہٕ چھُس تس انتظارس منٛز۔ پٲدَے یوت۔ تٔمی کھیوس، تٔمی چوس، تٔمی برائے حق تھووُس۔ اگر از جمعہ پرنہِ چھُس یِوان، اگر از فرض نماز چھُس پران، اگر از تلاوت چھُس کران، اگر از سورہ کہف پرم، اگر از تلاوت کرم، اگر از ذکر و اذکار کرم، اگر از درس قرآنس اندر چھُس بِہِتھ، اگر از درس حدیثس اندر چھُس بِہِتھ، یہِ چھُم نہٕ پنُن کمال، یہِ چھُم سورُے فضلِ حضرت اللہ۔ تٔمی کھیوس، تٔمی چوس، تٔمی برائے حق تھووُس، تٔمی لوٗکن ندا دیووُس، بہٕ چھُس تس انتظارس منٛز۔ وۄنۍ چھِ از جمعہ کِس موقعس پٮ۪ٹھ، وۄنۍ کیٛاہ؟ دپان دِلس چھم فرحت شٲدی، سُہ بخشم پوٗرٕ آزٲدی۔ کرکھ نا از ہمو نِش آزاد، کرکھ نا غمو نِش آزاد، کرکھ نا مصیبتو نِش آزاد، کرکھ نا سانٮ۪ن بیمارن شفا، کرکھ نا سٲنِس قرضس نکھوت، کرکھ نا بے اولادن اولاد صالح عطا، کرکھ نا بے روزگارن رُت روزگار عطا، کر زمیندارن برکت عطا، کر نان گارن برکت عطا، کر نڑِ مزورن برکت عطا، کر عیال بارن برکت عطا۔ یِم مصیبتس اندر وٕنکیٚنس گیراوس منٛز لبن پنُن پان، جمعہ کِس موقعس پٮ۪ٹھ چھِ دعا کران، از کر مشکلاتن سہلتا عطا، از کر مصیبتو نِش آزٲدی عطا، از کر امن و سکون عطا، از کر امن و شانتی عطا، از کاس لاچارن لاچارگی، از کاس بے بسن بے بسی، از کر أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ آمین یا رب العالمین۔ دِلس چھم فرحت شٲدی، سُہ بخشم پوٗرٕ آزٲدی، بلن سٲری مےٚ از دٲدی، بہٕ چھُس تس انتظارس منٛز۔ کمہِ سۭتۍ بلن؟ پیغام کمہِ سۭتۍ بلن؟ پٔتِم کتھ انورٕنۍ بوٗزِو، کُنِس کُن منتظر روٗزِو۔ اورٕ یورٕ گژھنہٕ سۭتۍ چھُنہٕ وِرگٔمژِ نایہِ تار میلان۔ اورٕ یورٕ گژھنہٕ سۭتۍ چھُنہٕ مُشکِلات دوٗر گژھان۔ اگر یژھان چھُکھ میانہِ وِرگٔمژِ نایہِ گژھِ تار دیُن پروردگار، تیٚلہِ چھے دعوت۔ پٔتِم کتھ انورٕنۍ بوٗزِو، کُنِس کُن منتظر روٗزِو، دروٗدا بر نبی سوٗزِو، بہٕ چھُس تس انتظارس منٛز۔ دروٗدا بر نبی سوٗزِو، بہٕ چھُس تس انتظارس منٛز۔ یِہوٚے سوال کوٚر عبداللہ بن سلام، سٲری پٔرِو رضی اللہ تعالیٰ، بخاری مسلم کہِ حوالہٕ، امام ترمذیَن تہِ اوٚنمُت۔ ییٚلہِ مکۃ المکرمہ پٮ۪ٹھ مدینہ منورہ اندر پنٕنۍ قدمِ مبارک ٹھہرٲے، چٲنۍ تہٕ میٲنۍ دِلٕکۍ قرار، چٲنۍ تہٕ میٲنۍ چشمن ہٕنٛدۍ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتہِ ٲسۍ واریاہ قبٲیل، یِمن قبٲیلن منٛز اوس اکھ قبیلہٕ یہوٗدٮ۪ن ہُنٛد تہِ۔ تِمن ٲسۍ ترٛےٚ قبیلہٕ۔ کٔژ؟ گوٚبرۍ میٲنۍ تھاوان یاد۔ قبیلے بنو قینقاع، قبیلے بنو نضیر، یہِ تہِ اوس یِہُنٛدُے قبیلہٕ۔ قبیلے بنو حارث، یہِ تہِ اوس یِہُنٛدُے قبیلہٕ۔ عبداللہ بن سلام اوس یِہُنٛد عٲلِم۔ یہِ دپان، ییٚلہِ مدینہ شریفس اندر وٲتۍ، خطبہٕ چھِ پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنیُک خطبہٕ یُس مدینس منٛز پوٚرُکھ، سُہ گژھِ تھاوُن یاد۔ یہِ چھِ اَسہِ پنٕنۍ تاریخ تہٕ سیرت۔ گۄڈٕنیُک خطبہٕ پوٚرُکھ مدینہ منورہس اندر۔ لوٗکھ چھِ جمع، بہٕ تہِ آس۔ بہٕ چھُس پکان پکان مجموعہ منٛز برونٛٹھ۔ یُتھ نہٕ تُہۍ اَمہِ سۭتۍ دٔپِو، جمعہ دۄہ تہِ پکو أسۍ برونٛٹھ۔ نہ، نہ۔ جمعہ دۄہ ییٚتھس جاے میلہِ تٔتھی، بلکہِ برٛٮ۪سوارِ دۄہ ییٚتھس جاے میلہِ تٔتھی، اجتماعس منٛز ییٚتھس جاے میلہِ تٔتھی۔ زانٛہہ تہِ گژھِ نہٕ کوٗشِش کرٕنۍ پھیٚکیو پٮ۪ٹھ پکنٕچ۔ یُس پھیٚکیو پٮ۪ٹھ پوٚک، اجر و ثواب کوٚرُن پنُن کم۔ باقین گوٚو نہٕ کینٛہہ، اجر و ثواب گوٚوس پانہٕ کم۔ اگر اورٕ عٲلِم تہِ یی، مےٚ ہیوٗ طالب علم یی، مجلس منٛز چھِ آداب یِم، تھوٚد گژھِ نہٕ وۄتھُن کینٛہہ۔ ییٚتھس جاے میلہِ خطیب صٲبس، مولوی صٲبس تٔتھی بِہِن۔ البتہ ہٮ۪کو جایہِ منٛز کُشادگی کٔرِتھ۔ اگر باسہِ أسۍ ہٮ۪کون بیٛاکھ ایکاموڈیٹ کٔرِتھ، سُہ ہٮ۪کون منٛزس شرٛپرٲیِتھ۔ کٲشِر پٲٹھۍ کیٛاہ وَنان؟ منٛزس شرٛپرٲیِتھ، منٛزس ہٮ۪کوہس جاے دِتھ۔ مگر یہِ اوس وُنہِ ابتدٲیی ایام مدینہ منورس اندر۔ مےٚ اوس شوق بہٕ وٕچھٕ رویہِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ چھُس وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ برونٛہہ کُن پکان۔ تعداد اوس واریاہ، ربن اوسُم قد تہِ کوٚرمُت رُت عطا۔ میانہِ چشمہٕ لجہِ درٕ، بہٕ چھُس رویہِ مبارکس کُن نظرٕ تُلان۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ ما اوس عام رویہِ مبارک؟ تس نوٗرٕ بٔرتِس نُندٕ بٲنِس تاج ورشاس، تس نوٗرٕ بٔرتِس نُندٕ بٲنِس تاج ورشاس، جبریل باونی آس کیٛاہ اسرار مدینس۔ مگر أسۍ چھِ پنٕنۍ درد تہٕ پنٕنۍ تڑپ ونان، یِم چشمہٕ لوسم نظر دِوان ہاوِنا اللہ۔ گژھ حض مہربان، یِم چشمہٕ لوسم نظر دِوان ہاوِنا اللہ۔ تِم سرو وٕچھہَکھ یِم غمی سرشار مدینس۔ خطبہٕ بوٗزُم، خطبہٕ کرو کُنہِ ساتہٕ بیان، مگر امہِ پتہٕ گوس بہٕ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ إني سائلك عن ثلاث۔ خطبہٕ حض بوٗز مےٚ، مگر بہٕ کرے ترٛےٚ سوال۔ کٔژ سوال؟ لا يعلمهن إلا نبي۔ مےٚ چھُ معلوم، یِمن ترٛٮ۪ن سوالن ہُنٛد جواب ہیٚکہِ نہٕ نبیَس بغٲر کٕہٕنۍ زٲنِتھ۔ از چھُ نبی محمد رسول اللہ صلی اللہ علیہ وسلم۔ ترٛےٚ سوال کرے۔ إني سائلك عن ثلاث لا يعلمهن إلا نبي۔ بہٕ حض کرے ترٛےٚ سوال، بہٕ حض پرٛژھے ترٛےٚ سوال۔ گۄڈے چھم پتہ یِمن ترٛٮ۪ن سوالن ہُنٛد جواب چھُنہٕ نبی صلی اللہ علیہ وسلم ہن بغٲر بیٚیہِ کانٛہہ زانن وول۔ کر سا سوال۔ کٔرِم سوال، گۄڈٕنیُک سوال، اول اشراط الساعة، مےٚ ؤنِو گۄڈٕنیتھ قیامتٕکیو نِشٲنِیو منٛز کۄس نِشٲنی؟ اتھ چھِ ساعتس زٕ، گوٚبُر میٲنۍ تھاوان یاد۔ اکھ گٔے ساعت الکبریٰ، بیاکھ گٔے ساعت الصغریٰ۔ اکھ گٔے بجہِ نِشٲنی، بیٚیہِ گٔے لۄکچہِ نِشٲنی۔ بجہِ نِشٲنی ییٚلہِ تُہۍ پٔرِو، یورٕ گٔژھِتھ چھِ کھولنہِ احادیثن ہٕنٛز کِتاب، تتہِ لٔبِو تُہۍ اکھ کِتاب، کتاب الفتن و اشراط الساعة۔ کتاب الفتن و اشراط الساعة، فتنن ہٕنٛز کِتاب، بیٚیہِ قیامتٕچن نِشٲنین ہٕنٛز کِتاب۔ ییٚلہِ تُہۍ یورٕ گٔژھِتھ کِتاب کھوٗلِو، لڑایہِ تہٕ جھگڑٕ بغٲر، تتہِ پٔرِو تُہۍ تہٕ ہیٚچھِو تُہۍ، قیامتٕچ کرٮ۪کھ 10 نِشٲنی بجہِ بیان۔ کٔژ؟ 10 نِشٲنی بجہِ بیان۔ لۄکچہِ کرٮ۪کھ ہتہِ بزٕ بیان، 10 کرٮ۪کھ بجہِ بیان۔ یہِ چھُ ونان بجو نِشٲنیو منٛز کۄس؟ گۄڈٕنِچ نِشٲنی۔ نمبر 1۔ نمبر 2، وما اول طعام یاکلہ اہل الجنہ۔ ییٚلہِ رۄب جنتین جنت دی یتھ جماعتس سان، سانٮ۪ن مالٮ۪ن ماجٮ۪ن سان۔ آمین۔ وما اول طعام یاکلہ اہل الجنہ۔ مےٚ ؤنۍتو، جنتین کۄس نعمت یی گۄڈٕنیتھ تناول کرنہٕ خٲطرٕ پیش کرنہٕ، کھٮ۪نہٕ خٲطرٕ پیش کرنہٕ؟ کٔژ گٔے؟ زٕ۔ ترٛیٚیِم، ومن ای شیء ینزع الولد الی ابیہ ومن ای شیء ینزع الی اخوالہ۔ کمہِ وجہ چھُ بچہِ آسان منٛزٕ مٲلۍ سٕنٛزِ شکلہِ، منٛزٕ آسان ماجہِ ہٕنٛزِ شکلہِ، منٛزٕ آسان ماتامال چہِ شکلہِ، منٛزٕ آسان مٲلۍ سٕنٛدِ خاندان چہِ شکلہِ؟ مےٚ ؤنِو اتھ سوالس تہِ جواب۔ سوال کرن وول کُس؟ عبداللہ بن سلام رضی اللہ تعالیٰ عنہ۔ فرموس، بوز، خبرنی بہن آنفا جبریل۔ ژٕ آسٮ۪کھ سونٛچنٕے یِم سوال۔ وٕنۍ وٕنۍ آو یِمن ترٛٮ۪شوٕنی سوالن ہُنٛد جواب ہٮ۪تھ جبریل علیہ الصلوۃ والسلام۔ خبرنی جبریل آنفا۔ سٲیلہ، سوال کرن والہِ، یِمن ترٛٮ۪ن سوالن ہُنٛد جواب ہٮ۪تھ سوٗز وٕنہِ رۄبِ کائناتن جبریل علیہ الصلوۃ والسلام۔ گۄڈٕنیُک سوال کیٛاہ اوس؟ ما اول اشراط الساعہ، گۄڈٕنِچن بجن نِشٲنین منٛز قیامتہٕ برونٛہہ کۄس حض نِشٲنی؟ کیٛاہ فرمووس؟ گۄڈٕنیتھ چھِ الدخان، گۄڈٕنِچ بٔڑ نِشٲنی چھِ دٕہ پھٔہلہِ دٕہ۔ یِتھ پٲٹھۍ ونان، پگاہ ہسا آسہِ آفتابس گرٛہُن 2 اگست۔ یہِ ہسا آسہِ ساروی کھۄتہٕ بوٚڑ گرٛہُن۔ اگر یُتھ ہیوٗ آسہِ، کیٛاہ چھُ کرُن؟ نماز پرٕنۍ۔ یِمن نمازن ہُنٛد مُسلمان چھُ وُنہِ بے خبر نظرِ یِوان۔ اگر تۄہہِ باسہِ ساینٹفکلی ٹایمنگ کیٛاہ چھِ، اگر کالے آو اعلان کرنہٕ، تیٚلہِ گژھِ مُسلمان تیار روزُن نماز پرنہٕ خٲطرٕ۔ تمن نمازن چھِ زٕ ناو، اکھ گٔے نمازِ خسوف، بیاکھ گٔے نمازِ کسوف۔ یہِ آفتابس ٲسۍتن گرٛہُن یا زوٗنہِ ٲسۍتن گرٛہُن، زٕ رکٲژ نماز پرنہِ۔ کٔژ رکٲژ؟ زٕ رکٲژ نماز پرنہِ۔ پرٛٮ۪تھ کُنہِ رکٲژ منٛز زٕ زٕ رکوع، زٕ زٕ قرات۔ کتھ چھا فکرِ تران؟ کیازِ؟ 20 منٹن آسیا، 30 منٹن آسیا، 40 منٹن آسیا، 50 منٹن آسیا، گھنٹس آسیا، 1.5 گھنٹس آسیا، سیرت کیٛاہ چھِ ونان؟ اتھ گھنٹس 30 منٹن گژھِ مُسلمان روزُن نمازِ منٛز، زیٖٹھ قرات کرٕنۍ، برابر یِتھے پٲٹھۍ اللہ اکبر گُلۍ زٕ گنڈٕنۍ، ثنا پرٕنۍ، سورہ فاتحہ، بیٚیہِ زیادٕ قرآن پرُن، پتہٕ وسُن رکوعس، رکوع تہِ زیوٗٹھ کرُن، پتہٕ کرُن بیٚیہِ سمع اللہ لمن حمدہ، ربنا ولك الحمد حمدا كثيرا طيبا مباركا فيه۔ بیٚیہِ گنٛڈٕنۍ گُلۍ زٕ، بیٚیہِ کرُن الحمدللہ رب العالمین، بیٚیہِ پرٕنۍ زیٖٹھ قرأت، امہِ پتہٕ کرُن بیٚیہِ رکوع، تمہِ پتہٕ کرُن سجدٕ، تمہِ پتہٕ وۄتھُن بیٚیہِ تھوٚد، تمہِ پتہٕ کرٕنۍ بیٚیہِ قرأت، تمہِ پتہٕ کرُن رکوع، تمہِ پتہٕ وۄتھُن بیٚیہِ تھوٚد، تمہِ پتہٕ کرٕنۍ بیٚیہِ قرأت، تمہِ پتہٕ کرُن بیٚیہِ رکوع، تمہِ پتہٕ کرُن سجدٕ۔ زیٖٹھ نماز پرٕنۍ، کھوژُن نہٕ کینٛہہ۔ یہِ کیٛاہ چھِ؟ آیة من آیات اللہ۔ یہِ آفتابس لوٚگ گرٛہُن تمہِ ؤری تہِ ییٚمہِ ؤری۔ چٲنِس تہٕ میٲنِس دِل کِس قرارس، چشمن ہٕنٛدِس شہجارس محمد رسول اللہ صلی اللہ علیہ وسلم حض گُزریو پنُن اولاد، ییٚمِس ناو اوس ابراہیم رضی اللہ تعالیٰ عنہ۔ ییٚلہِ گرٛہُن امہِ پتہٕ لوٚگ آفتابس، مسلمانو ووٚن امے موٗجوٗب لوٚگ گرٛہُن، اولاد گُزریو سٲنِس پیغمبر صلی اللہ علیہ وسلم ہس۔ فرمووُکھ، لا یخسفان، چھُنہٕ آفتابس یا زوٗنہِ گرٛہُن لگان کٲنٛسہِ ہٕنٛدِ زٮ۪نہٕ سۭتۍ، کٲنٛسہِ ہٕنٛدِ مرنہٕ سۭتۍ۔ یہِ ہسا چھو رب سٕنٛزو نِشٲنیو منٛز اکھ نِشٲنی۔ یہِ چھُ رب دپان، گاش دِنہٕ وول تہِ بٕے، گاش نِنہٕ وول تہِ بٕے، آفتاب کھالن وول تہِ بٕے، آفتاب لوسناون وول تہِ بٕے۔ اس لیے ییٚلہِ یِم نعمت ٲسِو لبان، شُکر گُزٲری ٲسۍزیو کران، نتہٕ ہیٚکہِ کُنہِ ساتہٕ دۄہلے انہِ گٔٹ کٔرِتھ پروردگار۔ ربا، یِژھو آزمٲیشو نِش نجات، یِتھیو امتحانو نِش نجات، اسہِ دِ آسمٲنی عذاب نِش نجات، اسہِ دِ زمینی عذاب نِش نجات۔ مگر یہِ نماز گٔژھ پرٕنۍ پننٮ۪ن پننٮ۪ن علاقن اندر، کیازِ ہیٚچھِ ہن مسلمان۔ یی گوٚو سُنت زندٕ کرُن، یی گوٚو ٹوٹھ تھاوُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ أتھۍ جماعتس مبارک بٲدی۔ زمانہ واتہِ، لوٗکھ آسن آفتابس تہٕ زوٗنہِ گرٛہُن لگنہٕ وِزِ کیٛاہ ونان؟ دپان آسن، یِمن پزِ نہٕ مسلمان ماجن تہٕ کورٮ۪ن، یِم گۄبہِ کھۄر آسن، تِمن پزِ نہٕ امہِ ساتہٕ شراپٕچ اتھس کٮ۪تھ تُلُن۔ نہ، توہم پرستی نہٕ جاے دِنۍ کینٛہہ۔ امہِ سۭتۍ چھُنہٕ کٕہٕنۍ خطرٕ۔ اگر امہِ ساتہٕ کانٛہہ شراپٕچ تُلہِ اتھس کٮ۪تھ، شراکھ تُلہِ اتھس کٮ۪تھ، یہِ توہم پرستی ترٲیِو۔ البتہٕ مسلمانن پزِ سُنت زندٕ کرنُک کردار پیش کرُن۔ امہِ ساتہٕ پزِ مسلمانن نمازِ ہُنٛد اہتمام کرُن، دُعہُک اہتمام کرُن، ذکر و اذکارُک اہتمام کرُن۔ بہرحال، یہِ آو ضمنن فرمووُکھ کہِ ییٚمہِ ساتہٕ وۄنۍ گۄڈٕنِچ نِشٲنی گژھِ نمودار، قیامت یِنہٕ برونٛٹھ بجو نِشٲنیو منٛز۔ تِم کٔژ؟ 10۔ تِم کٔژ؟ 10۔ 10و منٛز گۄڈٕنِچ نِشٲنی الدخان۔ دٕہ گژھِ ژۄپٲرۍ، مشرق پٮ۪ٹھ پھٔہلہِ مغرب تام۔ اڑٮ۪ن رٮ۪وایتن منٛز یہِ روزِ 40 دۄہن۔ کٔژن دۄہن؟ 40 دۄہن۔ یِم مومن تہٕ مسلمان آسن، قٲیِم تھٲوزِ عرشہِ والہِ دیٖنس پٮ۪ٹھ، استقامت کٔرزِ عطا۔ آمین۔ یِم مسلمان تہٕ مومن آسن، تِمن کرِ یہِ دٕہ اثر تیُتھُے، یُتھ زُکام چھُ کٲنٛسہِ اثر کران۔ یہِ دٕہ کرِ زیادٕ اثر کافرن تہٕ منافقن۔ یہِ دٕہ کرِ زیادٕ اثر انداز کمن؟ کافرن تہٕ منافقن۔ مسلمانن کرِ تیُتُے اثر، یوٗتاہ زُکام سۭتۍ چھِ بعضے پۄنٛد پٮ۪وان، بعضے یِہوٚے کھرن ہیوٗ، یِہوٚے اثر گژھِ کٔمِس؟ مسلمانس۔ یہِ گوٚوُے گۄڈٕنِکِس سوالس جواب۔ دوٚیمِس سوالس، یُس زن دوٚیِم سوال، وما اول طعام یاکلہ اہل الجنہ، مےٚ وَن حض، جنتین کُس کھٮ۪ن یی گۄڈٕنیتھ پیش کرنہٕ جنتس منٛز؟ عرشہِ والے یتھ سٲرسٕے جماعتس سار، سٲنِس اہل و عیالس سار۔ آمین۔ فرمووُکھ، کبد الحوت، کبد الحوت، گاڈِ ہُنٛد کرٛیٚہنہٕ ماز۔ گاڈ آسہِ یِہوٚے، گاڈ آسہِ، شکل آسہِ یِہوٚے، مگر یتھ گاڈِ تہٕ تتھ گاڈِ ہٮ۪کو نہٕ کمپیرزن کٔرِتھ۔ ژوٗنٛٹھ آسہِ ییٚمے رنٛگہٕ، دان آسہِ ییٚمے رنگہٕ، دچھ آسہِ ییٚمے رنگہٕ، مگر سُہ کُجا سُہ دچھ؟ کُجا سۄ گاڈ؟ کُجا تٔمۍ سُنٛد کرٛیٚہنہٕ ماز؟ سُہ کوٗتاہ لذیذ آسہِ، سُہ کوٗتاہ میوٗٹھ آسہِ، سُہ کوٗتاہ رُت آسہِ، تہِ زانن ذاتِ پاکہِ حضرت اللہ۔ ما لا عین رأت ولا أذن سمعت ولا خطر على قلب بشر۔ یہِ چھُس نہٕ بہٕ ونان، یہِ ونان محمد رسول اللہ صلی اللہ علیہ وسلم۔ وَن حض یِمن، یِم جنتہٕ خٲطرٕ ییٚتہِ کرن کوٗشش، جمعہ پرن، برٛٮ۪سوارِ دۄہ تہِ پرن نماز۔ واریاہن مُتعلق شکایت یِوان، تِم چھِ جمعہ دۄہٕے یوت پران۔ جمعہ دۄہٕے یوت پروا کِنہٕ ہفتہٕ کِس ہفتس؟ واریاہن مُتعلق شکایت یِوان، تِم چھِنہٕ پتہٕ ہفتس آسان مسجد منٛز حٲضرٕے۔ جمعہ دۄہ چھِ بعضے پھیٚکیو پیٚٹھۍ پکان۔ ایسا کردار اسلام نہیں چاہتا ہے، ایسا کردار آپ سے اور مجھ سے مطلوب نہیں ہے۔ برابر مسجدوں کو آباد کرتے رہو۔ واریاہن متعلق، تِم چھِنہٕ پننٮ۪ن محلہٕ کٮ۪ن مسجدن منٛز نیرنٕے۔ بعضے چھِ تِم زانن وٲلۍ تہِ آسان۔ ایسا کردار اللہ آپ سے اور مجھ سے پسند نہیں کرتا ہے۔ پننہِ محلہٕ چہِ مسجد تہِ کٔرِہُکھ آباد۔ پانٛژھ ٹایم ٲسِو پران مسجدن منٛز، الا ییٚلہِ شرعی عذر آسہِ، ییٚلہِ شرعی عذر آسہِ۔ شرعی عذر چھِ ترٛے، تِم گژھن تھاوٕنۍ یاد۔ کٔژ؟ ترٛےٚ۔ تِم تھٲیِو تُہۍ یاد۔ نمبر 1، نیٚبٕرۍ کِنۍ آسن تِتھۍ حالات، نٮ۪بر نیرُن آسہِ زُو گواونس برابر، زُو ہارنس برابر، زُو خسارس برابر۔ حالات آسن خراب نیٚبٕرۍ کِنۍ، تیُتھ ہیوٗ معاملہٕ آسہِ۔ مگر بہٕ تہِ چھُس زمیٖندارٕے، ییٚتہِ چھِ اکثر زمیٖندارٕے۔ أسۍ چھِ 2 بجے رٲژ گژھان آب پھِرنہٕ خٲطرٕ۔ سحرس چھِ ونان نیٚبٕرۍ کِنۍ چھُ ہوٗن کران ٹاوُن۔ 2 بجے رٲژ چھِ گژھان أسۍ آب پھِرنہٕ خٲطرٕ پننِس زٔمیٖنس۔ تمہِ ساتہٕ چھُم کھوژان یہِ زمیٖندار، 2 بجے کُنُے زوٚن آب پاتٕچ پننِس کھہس کُن کرنہٕ خٲطرٕ۔ سحرس کیازِ اوسُکھ نہٕ؟ نہ حض، ہوٗنۍ ٲسیا کم وۄتھان؟ ہوٗنۍ ٲسۍ نیٚبٕرۍ کِنۍ وۄتھان، لہذا آس نہٕ بہٕ۔ دیٖن نہٕ پوٚرمُت کینٛہہ، دیٖن نہٕ ہیٚچھمُت کینٛہہ۔ تتہِ ہٲیِتھ ثلاثة ضمنهم الله عز وجل، ترٛےٚ جمٲژ یِمن وعدٕ ربن کوٚرمُت، بہٕ کرہو حفاظت۔ کرکھ نا از یتھ جماعتس تہِ حفاظت، سٲنِس اہل و عیالس حفاظت؟ مسند حمیدی کہِ حوالہٕ حدیث مبارک۔ ترٛےٚ جمٲژ، ترٛٮ۪ن منٛز چھُ ورجل خرج إلى المسجد۔ ترٛیٚیو منٛز چھُ اکھ یُس گرِ نیرِ مسجد کُن۔ اگر اتھ دوران مرِ تہِ، مےٚ کُن تھٲیزیو خیال، اگر یہِ کردار ہاوان تہٕ باوان باوان گُزریو، جنتی لیکھس پروردگار، جنتی لیکھس پروردگار۔ حفاظتس منٛز چھُس انان ذاتِ پاکہِ حضرت اللہ۔ گۄڈٕنیُک عذر، اگر نیٚبٕرۍ کِنۍ آسن حالات تِتھۍ خطرناک۔ دوٚیِم عذر، اگر تیُتھ بٮ۪مار آسہِ، تھوٚد وۄتھُن چھُ مُشکِل۔ گٔے زٕ۔ ترٛیٚیِم، اگر موسمی حالات آسن نیٚبٕرۍ کِنۍ خطرناک، شیٖن چھُ 3 فُٹ، 2 فُٹ، نٮ۪بر نیرُن چھُ مُشکِل، یا چھُ تیُتھ روٗد پٮ۪وان ییٚمہِ سۭتۍ خطرٕ چھُ باسان، اگر یِمو ترٛیٚیو عذرو علاوٕ کانٛہہ مرد ٲسِتھ گرِ پرِ نماز، تٔمِس متعلق چھُ علماء لیکھان، اَسہِ چھُ خوف أمۍ سٕنٛز نماز گوٚژھ قبوٗلٕے کرُن ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ میانیو عزیزو، یِم امہِ خٲطرٕ چھِ ییٚتہِ سحرس تہِ مسجد آباد، ظہرس تہِ آباد، عصرس تہِ، مغربس تہِ، عشاءس تہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھِ جنتس منٛز گۄڈٕنِچ نعمت گاڈِ ہُنٛد کرٛیٚہنہٕ ماز، گاڈِ ہُنٛد کرٛیٚہنہٕ ماز۔ گٔے زٕ۔ ترٛیٚیِم، منٛزٕ کیٛازِ ماتامالن ہٕنٛز شکلہِ آسان، منٛزٕ کیٛازِ مٲلۍ سٕنٛدِ خاندان چہِ شکلہِ آسان؟ فرمووُکھ، وَأَمَّا الْوَلَدُ فَإِذَا سَبَقَ مَاءُ الرَّجُلِ مَاءَ الْمَرْأَةِ نَضَعَ الْوَلَدُ۔ ییٚمہِ ساتہٕ مٲلۍ سُنٛد آب غٲلب گژھن ماجہِ ہٕنٛدِس آبس پٮ۪ٹھ، تیٚلہِ آسہِ اولاد مٲلۍ سٕنٛزِ شکلہِ۔ ییٚلہِ ماجہِ ہُنٛدُے آب گژھِ غٲلب مٲلۍ سٕنٛدِس آبس پٮ۪ٹھ، تیٚلہِ آسہِ اولاد ماجہِ ہٕنٛزِ شکلہِ اندر۔ کتھ چھےٚ فکرِ تران؟ گوٚبرۍ میٲنۍ تھاوان یاد، چھِ سائنٹیفک اپروچ دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ مٲلۍ سُنٛد آب گژھِ غٲلب ماجہِ ہٕنٛدِس آبس پٮ۪ٹھ، تیٚلہِ مٲلۍ سٕنٛزِ شکلہِ اندر یا مٲلۍ سٕنٛدِ خاندان کہِ شکلہِ اندر۔ ییٚلہِ ماجہِ ہُنٛد آب گژھِ غٲلب، تیٚلہِ ماجہِ ہٕنٛزِ شکلہِ اندر یا ماتامالچہِ شکلہِ اندر۔ أمۍ بوٗز جواب ترٛٮ۪ن سوالن۔ دوٚپُن، بس، أشهد أن لا إله إلا الله وأشهد أنك رسول الله۔ اب مجھے مزید جاننے کی ضرورت نہیں ہے۔ مجھے جو مطلوب تھا وہ مجھے حاصل ہوا۔ بوز تیٚلہِ اعلان، بہٕ تہِ کرن اعلان۔ بہٕ چھُس أزکہِ بعد اُمتی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ توے ووٚنُے نعت خوانن، دوٚپنی، مسلم جوان میانے، زانُن پنُن پیمبر۔ سٲری شکوک و شبہات گژھِ دوٗر، اگر ژٕ پتہٕ پتہٕ پککھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلم جوان میانے، زانُن پنُن پیمبر، مت گژھ تہٕ آن مانے، زانُن پنُن پیمبر۔ سُہ کُس؟ سُہ چھُ درگُزر سراسر، سُہ چھُ رحمتُک سمندر۔ تس کُن وُچھِتھ ژلان شر، زانُن پنُن پیمبر۔ تس کُن وُچھِتھ ژلان شر، زانُن پنُن پیمبر۔ دعوت کیٛاہ چھے؟ تس منٛز اگر ژٕ راوکھ، ظلمات گاشراوکھ۔ اگر پننِس وجوٗدس رنگ دِکھ، سُے رنگ، یُس رنگ ہوو تہٕ بوو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ کیٛاہ بنہِ؟ دپان چھِ، تس منٛز اگر ژٕ راوکھ، ظلمات گاشراوکھ، دل شیٖشہٕ زن بناوکھ، زانُن پنُن پیمبر۔ دل شیٖشہٕ زن بناوکھ، زانُن پنُن پیمبر۔ عظمت زانکھا؟ رب تس سلام سوزان، تس پٮ۪ٹھ چھُ عرش نازان۔ سُے سون جانِ جانان، زانُن پنُن پیمبر۔ رب چھُ ونان اگر نہٕ زانہِ ہن، رب چھُ ونان اگر نہٕ مانہِ ہن، رب چھُ ونان اگر نہٕ پتہٕ پتہٕ پکہِ ہس، رب چھُ ونان اگر نہٕ أچھ کھولہِ، رب چھُ ونان اگر نہٕ کنو بوزِ، رب چھُ ونان اگر نہٕ دل کرِ ہس حوال، تیٚلہِ چھُے دعٲیِن وول، إن السمع والبصر والفؤاد۔ اگر أچھ کٔرِتھ غٲرس حوال، اگر کن کٔرِتھ غٲرن حوال، اگر وجود کوٚرُتھ غٲرن حوال، مگر دعا چھُ یہِ، إن السمع والبصر والفؤاد۔ سورہ بنی اسرائیل۔ دعا چھُ یِنہٕ وول یِمن کنن متعلق، یِمن أچھن متعلق، اتھ دلس متعلق کرِ ژےٚ تہٕ مےٚ پرٛژھ غٲر پروردگار۔ اسلاف گٔے کامیاب، تِم ٲسۍ یِمو أچھو بار بار دیٖدار کران، زیارت کران، بوزان، ہیٚچھان در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ حافظ چراغ صٲبن لیٚچھمٕژ کِتاب، یتھ مسجد منٛز تہِ واریاہ لٹہِ پرنٲومٕژ نماز۔ ییٚلہِ غلام رسول قادری صٲب اوس رحمت اللہ علیہ، تِمن دۄن اوس دوستان، جامع اہل حدیثس منٛز اوس یِوان منٛزٕ منٛزٕ حافظ چراغ صٲب، مکتبہ دیوبندُک، مگر کِتاب لیٚچھِن، تتھ چھُ ناو خالقِ کائنات کون۔ کیٛاہ چھُس ناو؟ بعضے چھِ دپان یِمن چھِ عصبیت۔ خالقِ کائنات کون لیٚچھ حافظ چراغ صٲبن۔ جمعیتن وُچھ امیُک منہج چھُ کتاب و سنتس تابع۔ یہِ چھِ جمعیتن کٔرمٕژ پرنٹ اور تمہِ وقتہٕ مفت کٔرمٕژ عوام الناسس منٛز تقسیٖم۔ لیکھن وول کُس؟ حافظ چراغ صٲب۔ مکتبہ فکر دیوبند۔ پرنٹ کڑان جمعیت اہل الحدیث جموں کشمیر۔ پتہٕ بٲگراوان مسلمانن مفت۔ کیازِ؟ یہِ کتاب چھِ کتاب و سنت کِس منہجس تائید کران۔ اور اتھ کتابہِ منٛز چھُ زٲنراونہٕ آمُت، گاشراونہٕ آمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمی لیوٚکھمُت اتھ منٛز۔ مسلمانو، بٲنگیا اوس در زمانہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تٔمِس بٲنگِس ٲس کُنیت ابو محذورہ۔ کیٛاہ ٲسٕس؟ ابو محذورہ رضی اللہ تعالیٰ عنہ۔ یہِ بٲنگ اوس سٮ۪ٹھاہ زیوٗٹھ مس تھاوان۔ کسی نے پوچھا، "بال کیوں نہیں کاٹتے ہو؟ ژٕ کیٛازِ چھُکھ یوٗتاہ زیوٗٹھ مس تھاوان؟" دوٚپُن، "کینٛہہ ہٮ۪کہٕ نہٕ بہٕ یہِ مس کٲسِتھ چانہِ وننہٕ سۭتۍ۔ وَن سا گوٚبُر، کیٛازِ؟ یوٗتاہ چھُنہٕ ضروٗرت مردس زیوٗٹھ مس تھاوُن، یُس کرِ غٲرن یا مستوٗراتن سۭتۍ مشابہت۔" دوٚپُن، "ژٕ کیٛاہ وَنکھ، کیٛاہ نہٕ وَنکھ؟ یتھ کلس چھُ اکہِ دۄہ دستِ مبارک ڈولمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ میٲنِس کلس چھُ دستِ شفقت ڈولمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے اوس ساتھ، یِہوٚے اوس لمحہ، ییٚتہِ پٮ۪ٹھ یتھ کلس میٲنِس دستِ مبارک ڈول محمد رسول اللہ صلی اللہ علیہ وسلم۔ اس کے بعد مجھے ایمان اور جذبے نے یہ اجازت نہیں دی۔" اے ابو محذورہ، سُہ کلہٕ کرِہن ژٕ بدل شکلہِ اندر پیش، یتھ کلس دستِ مبارک ڈولمُت چٲنِس مستس محمد رسول اللہ صلی اللہ علیہ۔ ژےٚ تہٕ مےٚ تہِ پرٛژھِ، وَن سا، بُتھ اوس یا تیُتھُے یُتھ بُتھ اوسُے یتھ دُنیاہس منٛز ژےٚ تہٕ مےٚ وٕچھنہِ آمُت، دِنہِ آمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وَن لباس اوس یا تیُتھُے، وَن کلہٕ اوس یا تیُتھُے، وَن اعضائے بدن ٲسۍ یا تِتھے پٲٹھۍ حرکت کران، وَن کنو کیٛاہ اوسُکھ بوزان، وَن أچھو کیٛاہ اوسُکھ وٕچھان۔ مولوی صٲب، مےٚ نہ حض روزان پٔرۍ پٔرۍ یادٕے۔ مولوی صٲب، مےٚ نہ حض روزان پٔرۍ پٔرۍ یادٕے۔ مولوی صٲب، بہٕ حض کران دۄہ دۄہ تعلیٖم، مگر مےٚ نہ حض گژھان دُعا یادٕے۔ کتہِ گژھِ؟ کتہِ گژھِ؟ 24 گنٹن چھُ موبایل اتھس کیٚتھ۔ ییٚلہِ موبایلس پٮ۪ٹھ أسۍ وٕچھان، کُنہِ ساتہٕ تبلیغ تہٕ پھِران ہیوٚر کُن۔ ییٚلہِ غلط شکل آسان تہٕ سۄ وٕچھنہٕ خٲطرٕ تیار، ییٚلہِ غلط چیٖز آسان سُہ وٕچھنہٕ خٲطرٕ تیار۔ اگر حدیث مبارک آسہِ، سُہ چھُنہٕ پرنُک توفیق۔ کتہِ گژھِ قرآن یاد؟ کتہِ گژھِ حدیث یاد؟ امام شافعی رحمت اللہ علیہ کرن بیان۔ مےٚ کوٚر یِہوٚے سوال پننِس وۄستادس، تٔمِس اوس ناو امام وکیع، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، شکوت الی وکیع سوء حفظی۔ پننِس وۄستادس ووٚنُم، مےٚ نہ حض روزان یادٕے، اے میانہِ وۄستاد۔ مولوی صٲب، بار بار چھُس قرآنُک سوٗرٕ کران یاد، مےٚ چھُنہٕ یادٕے روزان۔ حالانکہ أمِس اوس نہٕ امام شافعیس یُتھ حفظ کینٛہہ، تٔمِس اوس تیُتھ حفظ، تتھ کیٛاہ چھُ ونُن۔ سُہ چھُ دپان، ییٚلہِ کِتاب اوسُس بہٕ لاگان پرُن، کِتابہِ چھُ آسان دٔچھُن صف تہٕ کھووُر صف۔ اگر مےٚ کھوورِس صفس کُن گۄڈٕنیتھ پیٚیہِ ہا نظر، مےٚ اوس گژھان کھوورُے صف حفظ۔ لہذا ٲس مےٚ پٮ۪وان کھوورِس صفس تھاوُن پردٕ۔ گۄڈٕ اوس مےٚ پٮ۪وان کُس صف پرُن؟ مگر امہِ پتہٕ تہِ ونان پننِس وۄستادس امام وقیع رحمۃ اللہ علیہ، شکوت الی وکیع سوء حفظی۔ نہ، مےٚ کیٛازِ حفظ کم، میموری پاور کم؟ فارشدنی الی ترک المعاصی۔ تٔمۍ ووٚن، گۄناہ کر کم، حفظس بڑایی پروردگار۔ یاد ہا گژھی قرآن، یاد ہا گژھی حدیث مبارک، یاد ہا گژھی حصن المسلم، یاد ہا گژھی دعا، یاد ہا گژھی ذکر و اذکار۔ مگر ییٚلہِ فارشدنی الی ترک المعاصی، تٔمۍ کٔر مےٚ وصیت، دوٚپُن، گۄناہ ترٛاو۔ واخبرنی بان العلم نور، تٔمۍ ووٚن مےٚ، علم چھُ نوٗرِ الٰہی، علم چھُ نوٗرِ، علم چھُ رب العالمین سٕنٛدِ نوٗرٕ منٛز۔ ونور اللہ لا یہدی لعاصی۔ یہِ نوٗر چھُنہٕ تٔمِس نِش روزان، ییٚمِس أنٛدٕرۍ کِنۍ گۄناہن ہُنٛد مل آسہِ، ییٚمِس أنٛدٕرۍ کِنۍ گۄناہن ہُنٛد، سٲنۍ کن گۄناہٕکۍ ملہٕ سۭتۍ بٔرِتھ، سانہِ أچھ گۄناہٕکیو ملو سۭتۍ بٔرِتھ، سون دِل بٔرِتھ۔ رۄب پرٛژھِ، کنو کیٛاہ کوٚرُتھ؟ أچھو کیٛاہ وُچھُتھ؟ کیٛاہ سا وُچھُتھ؟ برابر 24 گھنٹن کتہِ گژھکھ سحرس ہُشار؟ 3-3 گھنٹن چھُ کالچن تہِ موبایل وُچھنہٕ یِوان۔ دعا چھِ گژھان مشربٕے، ذِکر چھِ گژھان مشربٕے کرٕنۍ۔ موبایل وُچھان وُچھان چھُ مُسلمان جوانس تہٕ مُسلمان بچی نِندٕر پٮ۪وان۔ پرٛژھِ أچھ متعلق تہِ، امہِ پتہٕ پرٛژھِ دِلس متعلق تہِ۔ دِلس منٛز کیٛاہ اوس؟ حسدا، بغضا، کینہ، عداوت۔ کیٛاہ آسہِ برونٛہہ کُن؟ یہِ روزِ جٲری انشاءاللہ۔ رب العالمین دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ۔